السلام علیکم ورحمتہ اللہ وبرکاتہ بچو آز پرو أسۍ پٔزِم جمٲژ ہٕنٛز کٲشِر کِتابہِ منٛز شیخ العالم رحمۃ اللہ علیہ صٲبَس متعلق کیٚنٛہہ جانکٲری تہٕ اَتھ منٛز چھِ لفظ گُنمات سمژار مِلژار سمژار گوٚو سٔمِتھ روزُن یا وَنو اِتفاق مِلژار تہِ گوٚو رٔلِتھ مِلِتھ روزُن ژاٹ گوٚو یُس ہیٚچھَن وول آسہِ یا شاگِرد وَنوس زِیارت گوٚو یور زٲیِر گژھان چھِ زِیارت کَرنہِ یا زِیارت کَران تٔچھ تہٕ سُہ یِم یہِ تور گژھن تِم تٔتھۍ چھِ وَنان تِہنٛدِس تور گژھنَس گوٚو زِیارت کَرُن تہٕ تَتھ جایہِ تہِ چھِ أسۍ وَنان زِیارت زِیارتَس پٮ۪ٹھ تہٕ گاٹہٕ جار گوٚو کانٛہہ گاٹُل آسُن تٔمِس منٛز چھِ گاٹہٕ جار آسان یعنی دانا آسان کانٛہہ تہٕ سُے دانٲیی گٔے گاٹہٕ جار شیخ العالم صٲبَس صٲبُن اَصلی ناو چھُ نوٗر دیٖن ٹاٹھ یار کِنۍ ٲسِکھ نُنٛد وَنان یِم زایہِ کیموا گامَس منٛز یِہُنٛد زٮ۪نہٕ ؤری اوس 718 ہِجری تہٕ یعنی 1377 عیٖسوی مٲلِس اوسُکھ ناو سالار الدیٖن تہٕ ماجہِ اوسُکھ ناو صدٕر حضرت شیخ العالمَس ٲس لۄکچار پٮ۪ٹھَے کُنِس خۄداے سٕنٛز عبادت کَرنٕچ کَل واریاہَن ؤرِیَن روٗدۍ کیموا گامَس منٛز گۄپھِ منٛز اللہ تعالیٰ سٕنٛدِس عبادتَس منٛز مشغوٗل گۄپھِ منٛز نیٖرِتھ پھیٖر تِم سٲرسٕے کٔشیٖر تہٕ دِتُکھ لُکَن اِسلامُک پَزرُک مِلژارُک تہٕ سمژارُک سبق دَپان حضرت شیخ العالم ٲسۍ لۄکچار پٮ۪ٹھَے کُنِس خۄداے سٕنٛز عبادت یعنی تِم ٲسۍ خۄداے کُن خۄدا مانان لۄکچار پٮ۪ٹھ تٔمۍ سٕنٛز عبادت کَرنٕچ کَل ٲسٕکھ واریاہَن ؤرِیَن روٗدۍ پنٛنِسٕے گامَس منٛز گۄپھِ اَندَر عبادت کَران تہٕ پَتہٕ ییٚلہِ گۄپھِ منٛز درٛاے تہٕ پھیٖر سٲرسٕے کٔشیٖر تہٕ ووٚنُکھ لوٗکَن اِسلامُک پنٛنہِ یعنی دیٖنُک ہیٚچھنٲوِکھ دیٖن تہٕ پَزرُک مِلژارُک سَمژارُک سبق دیُتہَکھ یعنی دیُتہَکھ اِتفاقُک سبق دیُتہَکھ رٔلِتھ روزنُک سبق تہٕ بیٚیہِ پَزرُک سٲرٕے وٲنٛس گُزٲرٕکھ سادگی سان تِہُنٛد کھٮ۪ن چٮ۪ن پَلو پۄشاک تہٕ لَسُن بَسُن اوس سادٕ حضرت شیخ العالمَن کوٚر اِسلٲمی ریشُت قٲیِم أہنٛدٮ۪ن ژاٹھَن چھِ ریش وَنان تِمَن ٲس واریاہ ژاٹھ تہٕ مُریٖد دَپان یُس حضرت شیخ العالم رحمتہ اللہ علیہ ٲس أمۍ کوٚر اِسلٲمی ریشُت قٲیِم یِم أمۍ مطلب أمۍ دِژ یِم أمِس ژاٹھ ٲسۍ شاگِرد ٲسۍ تِمَن ٲسۍ ریش وَنان یِمَن ٲسۍ واریاہ شاگِرد یعنی مُریٖد کٔشیٖرِ منٛز چھُ واریاہَن جایَن تِہنٛدٮ۪ن ژاٹَن ہٕنٛز زِیارت تہٕ آستان زِیارت تہٕ آستان کٕہٕنٛدۍ أمۍ سٕنٛدٮ۪ن ژاٹَن ہٕنٛدۍ چھِ کٔشیٖرِ منٛز واریاہَن جایَن تِہنٛدۍ خاص یار ژاٹَن تہٕ مُریٖدَن منٛز چھِ زیادٕ مشہوٗر بابا بامُدیٖن بومہٕ ریش رِش بومہٕ زوٗ بومہٕ ریش ریش تہٕ بومہٕ زوٗ یعنی کَس یُس یِمَن أمۍ سٕنٛدۍ ژاٹھ چھِ تِمَن منٛز چھِ زیادٕ مشہوٗر کُس بابا بامُدیٖن رحمتہ اللہ علیہ بیٚیہِ بابا زین الدیٖن تہٕ تَس ٲسۍ زٲنہٕ شاہ یُس اَسہِ مُقام چھُ روزان تہٕ یُس چھُ بومہٕ ریش یُس چھُ سُہ چھُ کَتہِ روزان بومہٕ زوٗ تہٕ بیٚیہِ کُس بابا نصر الدیٖن یُس ژرارِ شریٖف روزان چھِ تہٕ بابا تاج الدیٖن یُس وَترٕہیٖل روزان چھُ یعنی یِہٕنٛز زِیارت کَتہِ چھِ اَسہِ مُقام چھُ زٲنہٕ شاہٕنۍ زِیارت ییٚمِس بابا زین الدیٖن رحمتہ اللہ علیہ وَنان ٲسۍ